روزدارس چھِ زٕ خوشی۔ گۄڈٕنِچ خوشی چھس ییٚمہِ ساتہٕ افطارُک وقت چھُ واتان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ کھٔزٕر کھٮ۪وان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ تریشہِ دام چٮ۪وان، امہِ پتہٕ چھُ پران ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ امہِ پتہٕ چھُ نماز ادا کران، نماز ادا کرنہٕ پتہٕ چھُ یہِ بتہٕ کھٮ۪وان، غذا تناول کران، جسم چھُ أمِس تقاضہٕ کران، وۄنۍ گوٚژھ آسُن ہنا آرام۔ مگر یپٲرۍ چھُ أمِس حدیث مبارک ذہنس اندر یِوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، من قام رمضان إيمانا واحتسابا، ییٚمۍ ماہ رمضانس اندر قیام اللیلس اندر دیُت پنٕنۍ ذات پیش کٔرِتھ، أمِس تہِ چھُ وعدٕ، غفر له ما تقدم من ذنبه۔ یہِ چھُ پننِس نفسس ونان، نا پانہ، بہٕ دِمے نہٕ ژےٚ خۄفتن نماز پرنہٕ برونٛٹھ، بہٕ دِمے نہٕ ژےٚ تراویح پرنہٕ برونٛٹھ آرام کرنُک اجازت کینٛہہ۔ دوٚیِم جہاد چھُ یہِ پننِس نفسس سۭتۍ کران۔ ییٚمہِ ساتہٕ یہِ افطار کرنہٕ پتہٕ پننِس پانس اندر چھِ تھکاوٹ لبان اور امہِ پتہٕ چھُ ہنا أمِس جسم کران تقاضہٕ، مےٚ گوٚژھ آسُن آرام، مگر یہِ چھُس دپان، نا پانہ، بہٕ دِمے نہٕ آرام کرنہٕ۔ مےٚ چھُے فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِمن ترٛہوٕنی رٲژن دیٖزِ زٕ قیام اللیلس اندر پنٕنۍ ذات پیش کٔرِتھ۔ اوے ییٚلہِ أسۍ سیرت مبارک چھِ مطالعہ کران، یتھ رٮ۪تس اندر کیٛاہ اوس کردار مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، كان النبي صلى الله عليه وسلم أجود الناس، تمام لُکو منٛز اوس فیاض تہٕ سخی، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكان أجود ما يكون في رمضان، اتھ سخاوتس تہٕ فیاضی منٛز اوس اضافہٕ گژھان ییٚلہِ ماہ رمضان المبارک اوس یِوان۔ کیازِ؟ حين يلقاه جبريل، ییٚلہِ جبریل اوس یِوان ملاقاتس ماہ رمضانس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، عبداللہ ابن عباس فرماوان رضی اللہ عنہما، وكان جبريل يلقاه في كل ليلة من رمضان، ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز اوس جبریل یِوان ملاقاتس جناب نبی برحق صلی اللہ علیہ وسلم۔ تِم کیٛاہ ٲسۍ کران؟ مےٚ کُن تھٲیزیو خیال۔ زٕ چیٖز چھِ سیرت ہیٚچھناوان۔ گۄڈٕنیُک چیٖز ٲسۍ تِم کران، فيدارسه القرآن، تِم ٲسۍ قرآن مجید بوزان، قرآن مجید پران۔ کم؟ جناب نبی برحق صلی اللہ علیہ وسلم۔ تِم ٲسۍ قرآن مجید پران تہٕ بوزن وول اوس آسان جبریل علیہ الصلوۃ والسلام۔ اکھ ٲسۍ برابر پرٛٮ۪تھ رٲژ اندر جبریلس بوزناوان قرآن مجید جناب نبی برحق صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ اوس؟ كان رسول الله صلى الله عليه وسلم حين يلقاه جبريل أجود بالخير من الريح المرسلة۔ یتھ رٮ۪تس منٛز اوس جبریل سٕنٛدِ ملاقات دِنہٕ پتہٕ پنٕنۍ سخاوت ہاوان تیز ہوا کھۄتہٕ زیادٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے زون ذمہ دارو مناسب أسۍ تہِ کرو سیرت رسولس تابع پنُن پان پیش۔ أسۍ چھِ ونان پننِس پانس سلفیُن، أسۍ ہسا گٔے اسلافن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکن وٲلۍ، أسۍ ہسا گٔے سیرت مبارک اپناون وٲلۍ۔ یتھ رٮ۪تس منٛز اوس پنٕنۍ فیاضی تہٕ سخاوت تیز ہوا کھۄتہٕ زیادٕ ہاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مقصد کیٛاہ اوس؟ پروردگار گژھِ کرُن جنت عطا، پروردگار گژھِ دیُن نارِ جہنم کہِ نارٕ نِش نجات۔ فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. الذين ينفقون في السراء والضراء والكاظمين الغيظ والعافين عن الناس إن الله يحب المحسنين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دۄہے سۄن تَے رۄپ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سۄن تَے رۄپ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوٗم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم پیٚیَم شرمندگی۔ یہِ ووکھ سونتھے تہِ لوٗن خردے، ونٛدس کرِہیس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسن اسم اللہ۔ واجب الاحترام صدر ضلع جمعیت اہل حدیث ضلع اسلام آباد، صدر تحصیل جمعیت اہل حدیث تحصیل اسلام آباد، ناظم تحصیل، دیگر نظمائے تحصیل و ضلع جمعیہ، سامعین محترم و مکرم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، بیش بہا درود و رحمت، درود و عظمت، درود و برکات تمام پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ چھِ از زٕ خوشی یکجا۔ اکھ خوشی چھِ ماہ رمضان المبارک چھُ، یتھ رٮ۪تس متعلق اسہِ بشارت دِنہٕ آمٕژ۔ یہِ چھُ سُہ رٮ۪تھ، وللہ عتقاء من النار، یتھ رٮ۪تس اندر بے شمار گردنن چھُ آزاد کران از نارِ جہنم پروردگار۔ رۄبا، یہِ جماعت کرُن آزاد، سٲنۍ والدین کرُکھ آزاد، ونن وٲلۍ تہٕ بوزن والٮ۪ن ہٕنٛز گردن کر از نارِ جہنم آزاد۔ آمین۔ فرماوان، یہِ چھُنہٕ ٲخری عشرس منٛزٕے یوت، یہِ آسہِ بوٗزمُت، ٲخری عشرٕ ہسا گوٚو عتق من النار۔ مگر صحیح احادیثن اندر چھُ آمُت، وذلک فی کل لیلہ، پرٛٮ۪تھ کُنہِ رٲژ اندر چھُ بے شمار گردنن آزاد کران از نارِ جہنم پروردگار۔ اکہِ طرفہٕ چھُ ماہ رمضان المبارک، یتھ رٮ۪تس متعلق یہِ وننہٕ آمُت، اذا كانت اول ليلة من رمضان، ییٚمہِ ساتہٕ ماہ رمضانٕچ گۄڈٕنِچی راتھ چھِ آسان، فتحت ابواب السماء، وفي رواية فتحت ابواب الرحمة، وفي رواية فتحت ابواب الجنة۔ ماہ رمضانٕچ گۄڈٕنِچی راتھ چھِ آسان، آسمانٕکۍ دروازٕ چھِ کھولنہٕ یِوان، رحمتٕکۍ دروازٕ چھِ مُژراونہٕ یِوان، جنتٕکۍ دروازٕ چھِ کھولنہٕ یِوان۔ مسلمانو، اکہِ طرفہٕ چھُ ماہ رمضان المبارک، یتھ رٮ۪تس متعلق اسہِ وننہٕ آمُت، من صام رمضان ایمانا واحتسابا، ییٚمۍ یتھ رٮ۪تس اندر ایمان سان تہٕ بنیت اجر روزدٲری ہو، پنُن پان تھووُن 30 دۄہن روزدار، غفر له ما تقدم من ذنبه، أمۍ سٕنٛدٮ۪ن تمام پٔتمٮ۪ن صغیرہ گۄناہن چھُ مغفرت کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پروردگار، یتھ جماعتس مغفرت، سانٮ۪ن والدینن مغفرت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن مغفرت۔ آمین یا رب العالمین۔ مگر بقول علامہ ابن رجب الحنبلی رحمت اللہ علیہ، یتھ رٮ۪تس اندر چھِ مسلسل مسلمانن پٮ۪وان پننِس نفسس سۭتۍ زٕ جہاد کرٕنۍ۔ پننِس نفسس سۭتۍ چھِ یتھ رٮ۪تس منٛز مسلمانن پٮ۪وان زٕ جہاد کرٕنۍ۔ گۄڈٕنیُک جہاد چھُ کران مسلمان یتھ رٮ۪تس منٛز پننِس نفسس سۭتۍ، ییٚلہِ یہِ طلوع فجر پٮ۪ٹھ غروب آفتابس تام چھُ تریش کران برداشت، یہِ چھُ کران فاقہٕ ہوٚت روزُن برداشت، أمِس چھِ منٛزٕ گرٛاے یِوان، أمِس چھِ منٛزٕ کمزوری سۭتۍ ہوٚٹ گژھان خۄشک، یہِ چھُ کران یہِ سورُے برداشت۔ اور امہِ پتہٕ ییٚلہِ غروب آفتاب چھُ واتان، یہِ وننہٕ آو، للصائم فرحتان، روزدارس چھِ زٕ خوشی۔ گۄڈٕنِچ خوشی چھس ییٚمہِ ساتہٕ افطارُک وقت چھُ واتان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ کھٔزٕر کھٮ۪وان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ تریشہِ دام چٮ۪وان، امہِ پتہٕ چھُ پران ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ امہِ پتہٕ چھُ نماز ادا کران، نماز ادا کرنہٕ پتہٕ چھُ یہِ بتہٕ کھٮ۪وان، غذا تناول کران، جسم چھُ أمِس تقاضہٕ کران، وۄنۍ گوٚژھ آسُن ہنا آرام۔ مگر یپٲرۍ چھُ أمِس حدیث مبارک ذہنس اندر یِوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، من قام رمضان ایمانا واحتسابا، ییٚمۍ ماہ رمضانس اندر قیام اللیلس اندر دیُت پنٕنۍ ذات پیش کٔرِتھ، أمِس تہِ چھُ وعدٕ، غفر له ما تقدم من ذنبه۔ یہِ چھُ پننِس نفسس ونان، نا پانہ، بہٕ دِمے نہٕ ژےٚ خۄفتن نماز پرنہٕ برونٛٹھ، بہٕ دِمے نہٕ ژےٚ تراویح پرنہٕ برونٛٹھ آرام کرنُک اجازت کینٛہہ۔ دوٚیِم جہاد چھُ یہِ پننِس نفسس سۭتۍ کران، ییٚمہِ ساتہٕ یہِ افطار کرنہٕ پتہٕ پننِس پانس اندر چھُ تھکاوٹ لبان اور امہِ پتہٕ چھُ ہنا أمِس جسم کران تقاضہٕ، مےٚ گوٚژھ آسُن آرام، مگر یہِ چھُس دپان، نا پانہ، بہٕ دِمے نہٕ آرام کرنہٕ۔ مےٚ چھُے فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِمن ترٛہوٕنی رٲژن دیٖزِ زٕ قیام اللیلس اندر پنٕنۍ ذات پیش کٔرِتھ۔ اوے ییٚلہِ أسۍ سیرت مبارک چھِ مطالعہ کران، یتھ رٮ۪تس اندر کیٛاہ اوس کردار مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، كان النبي صلى الله عليه وسلم أجود الناس، تمام لُکو منٛز اوس فیاض تہٕ سخی، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكان أجود ما يكون في رمضان، اتھ سخاوتس تہٕ فیاضی منٛز اوس اضافہٕ گژھان ییٚلہِ ماہ رمضان المبارک اوس یِوان۔ کیازِ؟ حين يلقاه جبريل، ییٚلہِ جبریل اوس یِوان ملاقاتس ماہ رمضانس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، عبداللہ ابن عباس فرماوان رضی اللہ عنہما، وكان جبريل يلقاه في كل ليلة من رمضان، ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز اوس جبریل یِوان ملاقاتس جناب نبی برحق صلی اللہ علیہ وسلم۔ تِم کیٛاہ ٲسۍ کران؟ مےٚ کُن تھٲیزیو خیال۔ زٕ چیٖز چھِ سیرت ہیٚچھناوان۔ گۄڈٕنیُک چیٖز ٲسۍ تِم کران، فيدارسه القرآن، تِم ٲسۍ قرآن مجید بوزان، قرآن مجید پران۔ کم؟ جناب نبی برحق صلی اللہ علیہ وسلم۔ تِم ٲسۍ قرآن مجید پران تہٕ بوزن وول اوس آسان جبریل علیہ الصلوۃ والسلام۔ اکھ ٲسۍ برابر پرٛٮ۪تھ رٲژ اندر جبریلس بوزناوان قرآن مجید جناب نبی برحق صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ اوس؟ كان رسول الله صلى الله عليه وسلم حين يلقاه جبريل أجود بالخير من الريح المرسلة۔ یتھ رٮ۪تس منٛز اوس جبریل سٕنٛدِ ملاقات دِنہٕ پتہٕ پنٕنۍ سخاوت ہاوان تیز ہوا کھۄتہٕ زیادٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے زون ذمہ دارو مناسب أسۍ تہِ کرو سیرت رسولس تابع پنُن پان پیش۔ أسۍ چھِ ونان پننِس پانس سلفیُن، أسۍ ہسا گٔے اسلافن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکن وٲلۍ۔ أسۍ ہا گٔے سیرت مبارک اپناون وٲلۍ۔ یتھ رٮ۪تس منٛز ٲس پنٕنۍ فیٲضی تہٕ سخاوت تیز ہوا کھۄتہٕ زیادٕ ہاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مقصد کیٛاہ اوس؟ پروردگار گژھِ کرُن جنت عطا، پروردگار گژھِ دیُن نارِ جہنم کہِ نارٕ نِش نجات۔ رب ونان سورہ آل عمران کہِ حوالہٕ، اگر تۄہہِ تہِ چھُو مغفرت ضروٗرت، اگر تۄہہِ تہِ چھُو جنت ضروٗرت، اگر تُہۍ تہِ چھِو رحمتٕکۍ مشتاق، سٲری چھِ یژھان مےٚ گژھِ پروردگار جہنم کہِ نارٕ نِش دیُن نجات، مےٚ گژھِ پروردگار مع اہل و عیال جنت الفردوسس اندر دیُن جاے۔ ییٚلہِ پروردگار أکِس اِنسانس چھُ مہربان گژھان، تیٚلہِ چھُ سُہ کردار کران دُنیٲوی زندگی اندر عطا، ییٚمہِ کردارٕ سۭتۍ وعدٕ کرنہٕ آمُت جنت دِیس پروردگار۔ سورہ آل عمرانس اندر رب فرماوان، یِمن ؤنِو، وسارعوا إلى مغفرة من ربكم۔ ؤلِو، ؤلِو، دوٗرِو اللہ تعالیٰ ہس کُن، اللہ تعالیٰ سٕنٛدِس مغفرتس کُن۔ اللہ تعالیٰ چھُ وعدٕ کران، ییٚلہِ تُہۍ میٲنِس آلوس بٔنِو لبیک کرن وٲلۍ، اکھ کرہو مغفرتس اندر جاے، بیٚیہِ کرو پننہِ رحمتُک نزول، بیٚیہِ کرو ہمو تہٕ غمو نِش آزاد۔ یُتُے یوت نہٕ کینٛہہ، رب فرماوان، وجنة عرضها السماوات والأرض۔ دور تُلزیو اتھ جنتس کُن، ییٚمیُک وسعت آیہِ بیان کرنہٕ، ییٚمیُک کھجر آو بیان کرنہٕ آسمانس تہٕ زمینس برابر۔ رب فرماوان، اتھ جنتس کُن دوٗرِو، یہِ جنت کٔرِو حٲصِل کرنٕچ کوٗشش، ییٚمیُک کھجر چھُ آسمانن تہٕ زمینن برابر۔ اے قرآن، مےٚ وَن یہِ کٕہٕنٛدِ خٲطرٕ؟ رب فرماوان، أعدت للمتقين۔ یہِ جنت چھُے مےٚ تھوٚومُت پرہیزگارن ہٕنٛدِ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ پرہیزگار گٔے تِم، یِم غیبت نِش پتھ روزن۔ پرہیزگار گٔے تِم، یِم حرام نِش پتھ روزن۔ پرہیزگار گٔے تِم، یِم چُغل خوری نِش پتھ روزن۔ پرہیزگار گٔے تِم، یِم لقمۂ حرام نِش پنُن پان بچاون، یِم معصیت نِش پنُن پان بچاون، یِم نافرمٲنی نِش پنُن پان بچاون۔ مگر قرآن ونان، یِمے یوت گٔے نہٕ پرہیزگار۔ متقینن ہٕنٛدۍ چھِنہٕ یِمے یوت اوصاف۔ تِم چھِنہٕ غیبتہٕ نِشی یوت پتھ روزان، تِم چھِنہٕ چُغل خوری نِشی یوت پتھ روزان، تِم چھِنہٕ حرام نِشی یوت پتھ روزان۔ ؤلِو، ؤلِو، بہٕ ونہو متقینن ہٕنٛدۍ اوصاف۔ الذين ينفقون في السراء والضراء۔ ولہٕ حض بہٕ ونے، اگر تۄہہِ وٕچھِنۍ آسِوٕ، متقین کم گٔے، پرہیزگار کم گٔے؟ پرہیزگار گٔے تِم، یِم خرچاون وٲلۍ، یِم اتھٕ یلہٕ تراون وٲلۍ، یِم سخاوتُک برملا ثبوت پیش کرن وٲلۍ۔ ییٚلہِ تِمن آسوٗدٕ حٲلی آسن پروردگارن کٔرمٕژ عطا، اگر کُنہِ ساتہٕ اتھٕ تنگی تہِ ٲسِتھ، تِم چھِنہٕ تنگی اندر تہِ پتھ روزان۔ تِم چھِ پننہِ استطاعت مطابق رب العالمین سٕنٛزن وتن منٛز بنان خرچاون وٲلۍ۔ اگر یژھان چھُ میون شمار تہِ گوٚژھ کرُن پروردگار پرہیزگارن اندر، مےٚ تہِ گوٚژھ تقوی گژھُن حٲصِل۔ تقوی خٲطرٕ چھنہٕ صرف روزدٲری یوت، تقوی خٲطرٕ چھُنہٕ صرف نماز گزارٕے یوت، تقوی شعاری خٲطرٕ چھُنہٕ صرف تلاوت کلام الہی یوت۔ رب فرماوان تقوی گزارن ہٕنٛز چھو سورہ آل عمرانس منٛز ییٚمہِ آیت کریمہ حوالہٕ گۄڈنِچ نشٲنی، الذين ينفقون في السراء۔ ولہٕ حض بہٕ ونے متقی کم گٔے، ولہٕ حض بہٕ ونے پرہیزگار کم گٔے۔ پرہیزگار گٔے تِم، یِم خرچاون وٲلۍ، ییٚلہِ تِمن یٲری آسن کٔرمٕژ پروردگارن۔ تل سا کانٛہہ سا ؤتھِن تھوٚد، یُس دپہِ، مےٚ چھَن پروردگارن پھِرِ پھِرِ یٲری کٔرمٕژ، تیوٗتاہ سوٗزمُت پروردگارن۔ کُنُے زوٚن لاگن مکانس 1 کرور، کُنُے زوٚن لاگن کمپلیکسس 1 کرور۔ اگر وُنہِ کرِ صحیح مسلمان، بہٕ بناو نیٚچی سٕنٛدِ خٲطرٕ مکان، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ أکِس رٮ۪تس اندر دی پننِس اولادس مکان مکمل کٔرِتھ۔ یہِ مکان بناوُن تہِ مبارک، یہِ دُکان بناوُن تہِ مبارک، یہِ کمپلیکس بناوُن تہِ مبارک، مگر تتہِ چھُ وننہٕ آمُت، یُس یژھان مےٚ گوٚژھ جنتس اندر تہِ گرٕ یُن بناونہٕ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ وعدٕ کرنہٕ آمُت، الذین ینفقون فی السراء۔ یہِ جنتُک گرٕ چھُ متقینن ہٕنٛدِ خٲطرٕ، پرہیزگارن ہٕنٛدِ خٲطرٕ۔ اتھ جنت کِس گرس اندر چھِ تِم دٲخل گژھن وٲلۍ، یِم متقی تہٕ پرہیزگار۔ متقی تہٕ پرہیزگارن چھے گۄڈنِچ نشٲنی سورہ آل عمران کہِ حوالہٕ، ییٚلہِ تِمن رۄبن آسن یٲری کٔرمٕژ، پتہٕ ییٚلہِ دیٖن چھُکھ آلو کران، پتہٕ ییٚلہِ اسلام چھُکھ آلو کران، پتہٕ ییٚلہِ ادارٕ چھُکھ آلو کران، پتہٕ ییٚلہِ مدرسہٕ چھُکھ آلو کران، پتہٕ ییٚلہِ جماعت چھکھ آلو کران، پتہٕ ییٚلہِ مسکیٖن چھِکھ آلو کران، پتہٕ ییٚلہِ مۄنٛڈٕ چھکھ آلو کران، پتہٕ ییٚلہِ محتاج چھِکھ برونٛہہ کُن یِوان، مولوی صٲب، از حض چھُ غُربتن وولمُت نال، یِمن غریٖبن تہِ کٔرِو مدد۔ غریٖبن مدد کرُن پوٚز، أسۍ کرو نہٕ انکار، مگر اگر یژھان چھُکھ ژٕ پٔزۍ پٲٹھۍ غریٖبس گژھِ پنُن عزت میلُن، امیٖرس گژھِ پنُن عزت میلُن، لۄکٹِس گژھِ پنُن مقام میلُن، بٔڑِس گژھِ پنُن مقام میلُن، تیٚلہِ چھِ گۄڈٕنیتھ تتھ علمس سۭتۍ پنُن پان رشتہٕ کرُن مضبوٗط تہٕ مستحکم، یُس علم ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ معاشرس اندر تہِ ٲس غربتُک گیراو، تتھ معاشرس اندر تہِ ٲس زیادتی ہُنٛد گیراو، تتھ معاشرس اندر تہِ ٲس کمزوری ہُنٛد گیراو، تتھ معاشرس اندر تہِ اوس مفلسی ہُنٛد گیراو، تتھ معاشرس اندر تہِ اوس شرابُک گیراو، تتھ معاشرس اندر تہِ اوس زارُک گیراو۔ اگر یژھان چھِو بٹیوم، اگر یژھان چھِو ضلع اننت ناگ، اگر یژھان چھِو تحصیل اسلام آباد، اگر یژھان چھِو گام تہٕ قصبہٕ گژھن نموٗنہٕ بنٕنۍ، اتہِ گژھِ غریٖبس تہِ قدر میلٕنۍ، اتہِ گژھِ امیٖرس تہِ مقام میلُن، اتہِ گژھِ ماجہِ تہِ مقام میلُن، اتہِ گژھِ بٲیِس تہِ مقام میلُن، مٲلِس تہِ مقام میلُن۔ تیٚلہِ چھُنہٕ چارے، سُہ علم چھُ عام کرُن، تِم ادارٕ چھِ عام کرٕنۍ، یِم ادارٕ ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ مکہ کِس معاشرس اوس اصلاح کرُن، کتہِ پٮ۪ٹھ کوٚرُکھ شروع؟ دارِ ارقم پٮ۪ٹھ کوٚر شروع جناب نبی برحق صلی اللہ علیہ وسلم۔ میانیو عزیزو، تمہِ چبوتر پٮ۪ٹھ کوٚرُکھ شروع، یُس مدینہ منورس اندر، مسجد نبویس اندر، یتھ منٛز اصحاب صفہ ٲسۍ دیٖن ہیٚچھنہٕ تہٕ ہیٚچھناونہٕ خٲطرٕ پنُن پان گٔمٕتۍ وقف کران۔ اگر تُہۍ تہِ چھِو یژھان بہٕ ہسا کرٕ معاشرس اندر کینٛہہ کنٹریبیوٹ، پوٚز گوٚو، ژٕ چھُکھ خفیہ مدد کران کمن؟ غریٖبن تہٕ غرباتن۔ اچھی بات ہے۔ اس پہ ہمیں فخر ہونا چاہیے، اس پہ ہمیں افتخار حاصل ہونا چاہیے کہ جمعیت اہل الحدیث تحصیل اسلام آباد، ضلع اسلام آباد، مرکزی جمعیت، جہاں کروڑوں روپیہ غربا اور مساکین میں ایک سال میں خرچ کیے جاتے ہیں، مگر یم ناسورن ونکینس نال چھُ وولمُت، ییٚمہِ سۭتۍ بٹنگیُک مسلمان، ییٚمہِ سۭتۍ کھنبلُک مسلمان، ییٚمہِ سۭتۍ ٹاونُک مسلمان، ییٚمہِ سۭتۍ شولیُک مسلمان، ییٚمہِ سۭتۍ شمش پوریُک مسلمان، أنٛدۍ پٔکِکۍ مسلمان چھِ سٮ۪ٹھاہ زیادٕ پریشان گٔمٕتۍ۔ سانٮ۪ن نوجوان بچن ہٕنٛز حالت چھِ حالت زور، سانٮ۪ن کورٮ۪ن ہٕنٛز حالت چھِ حالت زور۔ اگر یژھان چھُکھ ژٕ بچہِ تہٕ بچی گژھن روزٕنۍ آلویز آن دی ٹریک، بچہِ تہٕ بچی گژھن سانٮ۪ن چشمن ہُنٛد شہجار بنٕنۍ، تیٚلہِ چھُنہٕ چارے مسلمانن تتھ تعلیٖمہِ سۭتۍ، یتھ أسۍ ونان چھِ نبوی تعلیٖم، تتھ تعلیٖمہِ سۭتۍ رشتہٕ مضبوٗط کرُن چھُ اولین فرض أکِس مسلمانس۔ کیازِ ترٛےٚ چیٖز آیہِ گۄڈنِچ وحی منٛز نبی رحمت صلی اللہ علیہ وسلمس عطا کرنہٕ۔ وننہٕ آو، اصلاح گژھِ ترٛیٚیو چیٖزو سۭتۍ۔ یہِ بہٕ وُنۍ اوسُس میٖڈیاہس تہِ عرض کران، ترٛےٚ چیٖز فرمووُکھ، یوٚتام چٲنۍ اُمت روزِ القلم، قلمس سۭتۍ جُڑِتھ پنُن رشتہٕ مضبوٗط۔ یوٚتام چٲنۍ اُمت روزِ اقرأ، پرنس سۭتۍ پنُن پان دِوان مضبوٗط تہٕ مستحکم پیش کٔرِتھ۔ یوٚتام چٲنۍ اُمت روزِ علمہ، ہیٚچھنس سۭتۍ پنُن پان دِوان مضبوٗط تہٕ مستحکم پیش کٔرِتھ، تیٚلہِ چھُ اُمت چہِ وِرگٔمژِ نایہِ تار لگن وول۔ یہِ ادارٕ کھولنس پٔتۍ کِنۍ چھُ اکوے مقصد۔ یِم اَسہِ حالات وٕنکیٚنس چھِ دِگرگو نظرِ یِوان، اِمورل کریکٹر چھُ نظرِ یِوان۔ اکھ مول چھُ پریشان، اکھ موج چھِ پریشان، میون بچہِ کِتھ پٲٹھۍ بچہِ یِمو حالاتو نِش، یِمو حالاتو از سٲرسٕے معاشرس چھُ کوٚرمُت گیراو۔ اگر ژٕ خبر کۭژاہ کوٗشش کرکھ، میٲنۍ کتھ تھٲوزِ یاد، این خیال از تو محال است و جنون۔ توٚتام چھِ یہِ اُمید لگاوٕنۍ فضوٗل تہٕ عبث، یوٚتتھ تامتھ نہٕ تتھ تعلیٖمہِ سۭتۍ مسلمان بچہِ سُنٛد تہٕ مسلمان بچی ہُنٛد رشتہٕ یی مضبوٗط کرنہٕ، یۄس تعلیٖم ترٲیِتھ اسہِ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امچی اکھ کڑی چھِ وٕنکیٚنس مرکز التربیہ للدعاة والمعلمین، ییٚمِچ تاریخ پٔتمیو 20 ؤریو پٮ۪ٹھ چھِ۔ الحمدللہ رب العالمین، جہاں سے سینکڑوں کی تعداد میں طلباء اور طالبات فارغ اور فارغہ ہو کے نکلے اور اس وقت الحمدللہ امت کی خدمت میں اپنے آپ کو مگن اور محو پیش کرتے ہیں۔ اگر یژھان چھِو بہٕ أزی تھاوٕ بہٕ پننہِ خٲطرٕ پننِس پانس توشے آخرت تہٕ صدقے جاریہ، جنتس اندر گژھِ مےٚ تہِ دیُن پگاہ جاے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تیٚلہِ چھُ حدیثس منٛز وننہٕ آمُت، من دل علی خیر فلہ مثل اجر فاعلہ۔ ییٚمہِ کُنہِ نیکی ہٕنٛز پے پتہ ؤنۍ، ییٚمہِ کُنہِ نیکی ہٕنٛز بُنیاد ترٲو، ییٚمہِ کُنہِ خیرٕچ بُنیاد ترٲو، یوٗتاہ خیر اتھ ادارس اندر یی حٲصِل کرنہٕ، یِم اتھ از پننیو 10 رۄپیو سۭتۍ بُنیاد ترٛاین، پننہِ رۄپیہِ 1000 سۭتۍ بُنیاد ترٛاین، پننہِ ششتٕر کوینٹل سۭتۍ بُنیاد ترٛاین، پننہِ سیرِ گاڑِ سۭتۍ بُنیاد ترٛاین، پننہِ دارِ تہٕ دروازٕ سۭتۍ بُنیاد ترٛاین، پننہِ کنہِ گاڑِ سۭتۍ بُنیاد ترٛاین، پننہِ رۄپیہِ لچھِ سۭتۍ بُنیاد ترٛاین۔ فرمووُکھ، یوٗتاہ خیر امہِ ادارٕ اندر عام گژھِ، برابر میلہِ أمِس بُنیاد ترٛاون وٲلِس تمہِ تمام خیرُک ثواب در دربارِ حضرت اللہ۔ تۄہہِ چھُ معلوم ییٚمہِ حدیث مبارکُک پس منظر۔ فرماوان ابو مسعود انصاری رضی اللہ تعالی عنہ، جاء رجل الی النبی صلی اللہ علیہ وسلم، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فقال انی ابدع بی ما فاحملنی۔ یا رسول اللہ صلی اللہ علیہ وسلم، انی ابدع بی فاحملنی، مےٚ حض گٔے پنٕنۍ سوٲرۍ ضایع۔ شرح کوٚر محدثین کرامو، سوٲرۍ ضایع گژھنہٕ نِش چھُ مراد، مےٚ حض مۄیہِ پنٕنۍ سوٲرۍ۔ وۄنۍ فاحملنی، مےٚ کٔرِو وۄنۍ سوارِ ہُنٛد انتظام۔ یتھ اُمتس تہِ چھِ علمٕچ سوٲرۍ کرتام رٲمٕژ۔ یہِ علم یُس اسہِ وراثت اوس، یِم واقعات پیش چھِ یِوان از، کۄلگوم ٲسۍتن، اننت ناگ ٲسۍتن، بارہمولہ ٲسۍتن، پلوام ٲسۍتن، یِم تۄہہِ حالات چھِو پیش یِوان از، منٹن تہٕ سیکنڈن پٮ۪ٹھ چھِ لڑٲے گژھنہٕ پتہٕ درجن وٲرۍ زخمی گژھان۔ It is only because of our ignorance. یہ جو ہو رہا ہے، یہ ہماری جہالت کی وجہ سے ہو رہا ہے۔ اسلام اتنا تنگی میں آپ کو نہیں چھوڑ کے گیا، اسلام اتنا آپ کو سکڑ کے چھوڑ کے نہیں گیا۔ اسلام چھُنہٕ یوٗتاہ تنگ دیٖن، ژٕ ژُیکھ منٹن تہٕ سیکنڈن پٮ۪ٹھ لڑٲے تہٕ جھگڑٕ۔ یہِ چھُنہٕ اسلامٕچ تعلیٖم کینٛہہ۔ اسلام چھُ دپان پھیٚکہِ سۭتۍ رلٲیِو پھیٚکھ۔ اسلام چھُ دپان کھۄرس سۭتۍ رلٲیِو کھۄر۔ اسلام چھُ دپان أکِس اکھ کٔرِو برداشت۔ حنفی بوے، سُہ گژھِ اہل حدیثس برداشت کرُن۔ اہل حدیث بوے گژھِ حنفی بٲیِس مقام تہٕ وقار دیُن۔ ہم سب مسلمان تھے، مسلمان ہے، مسلمان رہیں گے۔ یِم ادارٕ کھولنُک چھُ یِہوٚے مقصد، یۄس یہِ جہالت چھِ نظرِ گژھان بعضے مسجدن اندر، بعضے گامن اندر، بعضے قصبن اندر، پھر شرم سے سر جھک جاتا ہے۔ اس امت کی جو اس وقت حالت بنی ہوئی ہے، وہ حالت زار سے کم نہیں ہے۔ ہم کہاں سے کہاں تک پہنچے، ہمارا کریکٹر، ہمارا اخلاق، ہمارا معاملہ کس حد تک گرا ہوا نظر آ رہا ہے۔ آپ سبھی لوگ اس بات سے بخوبی واقف ہے۔ أسۍ چھِنہٕ ہٮ۪کان وٕنکیٚنس کنٹرول کٔرِتھ یتھ غلط اخلٲقی چیٖزن، چھِنہٕ أسۍ وٕنکیٚنس ہٮ۪کان کنٹرول کٔرِتھ کینٛہہ۔ وجہ چھُ اگنورنس، جہالت۔ اگر یژھان چھِو یہِ سوٲرۍ دِمو اُمتس، یتھ پٮ۪ٹھ سوار سپدِتھ مکٕکۍ گٔے کامیاب، مدیٖنٕکۍ گٔے کامیاب، ؤلِو کٔرِو یہِ سوٲرۍ دِنس منٛز پنُن پنُن تعاوُن پیش۔ أمۍ سوارن تہِ ووٚن، مےٚ حض رٲو پنٕنۍ سوٲری، میانہِ سوارِ ہُنٛد کٔرِو انتظام۔ فقال ما عندي، فرموس، مےٚ چھے نہٕ وٕنکیٚنس پانس نِش سوٲرۍ اویلیبل کینٛہہ، بہٕ ہٮ۪کے ژےٚ سوارِ ہُنٛد انتظام کٔرِتھ۔ فقال رجل يا رسول الله صلى الله عليه وسلم أنا أدله على من يحمله، کیٛاہ حض بہٕ دِما تۄہہِ پَے پتہ تٔمۍ سٕنٛز یُس أمِس سوٲرۍ ہیٚکہِ مہیا کٔرِتھ؟ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، بلى، ضروٗر، اَسہِ وَن ژٕ، کُس ہیٚکہِ أمۍ سٕنٛدِ سوارِ ہُنٛد انتظام کٔرِتھ؟ أمۍ شخصن ووٚن تٔمِس شخصہٕ سُنٛد پَے پتہ، یُس زن ییٚمِس بے سوارس ہیٚکہِ سوٲرۍ بہم کٔرِتھ۔ فرمو اَمے ساتہٕ رسول اللہ صلی اللہ علیہ وسلم، من دل على خير فله مثل أجر فاعله، یُس کُنہِ چیٖزٕچ پَے پتہ وَنہِ، نیکی ہٕنٛز پَے پتہ وَنہِ، خیرٕچ پَے پتہ وَنہِ، ییٖتیٛاہ تَتھ پٮ۪ٹھ عمل پیرا سپدن، تیوٗتاہن ہُنٛد اجر دی أمِس کُنسٕے زٔنِس تہِ ذاتِ پاکہِ حضرت اللہ۔ وٕنکیٚنس چھِ أسۍ عظیٖم خیرچہِ کامہِ بُنیاد ترٛاوان۔ الحمدللہ رب العالمین۔ ییٚتہِ چھِ تِم افراد، یِم افراد الحمدللہ واریاہ کینٛہہ طاقت چھِ تھاوان، ییٚلہِ تِمن خیرس کُن چھِ یِوان ناد دِنہٕ۔ أسۍ کرو تھوڑا پننِس پانس احتساب کرنٕچ کوٗشش۔ اکھ خاتوٗن چھِ دپان، مہ گٔژھِو نا اُمید، دپان، تۄہہِ ترٛووُکھ خٲرس بُنیاد، بہٕ چھَس زٔنۍ ٲسِتھ، خاتوٗن ٲسِتھ، تۄہہِ خوشخبری دِوان، میانہِ طرفہٕ تھٲیِو 5 لچھ رۄپیہِ۔ پٔرِو الحمدللہ، الحمدللہ۔ پروردگارا، عفتس کرُس رٲچھ، پروردگارا، عصمتس کرُس رٲچھ، پروردگارا، اہل و عیالس کرُس رٲچھ، پروردگارا، دین و دنیا کرُس آباد۔ ؤتھۍ تو 4 لچھ کُس چھُ دِنہٕ خٲطرٕ تیار؟ ؤتھۍ تو 3 لچھ دِنہٕ خٲطرٕ کُس تیار؟ 2 لچھ دِنہٕ خٲطرٕ کُس تیار؟ 1 لچھ دِنہٕ خٲطرٕ کُس تیار؟ ؤتھۍ تو یُس دپہِ، یِم اتھ سیرِ لگن تِم گٔے میانے، یِم اتھ دارِ لگن تِم گٔے میانے، یِم اتھ دروازٕ لگن تِم گٔے میٲنی یوت، یس اتھ سیٖمٹھ لگہِ سُہ گوٚو میونُے یوت۔ گژھِ کانٛہہ تیار؟ گژھِ انشاءاللہ، گژھِ انشاءاللہ۔ دپان اکھ صاحب، مہ گٔژھِو نا اُمید، یُس سیٖمٹھ لگہِ، دپان 2000 بیگن تام تھٲیِو میون۔ پٔرِو الحمدللہ۔ دپان 2000 بیگ گٔے میٲنۍ، یوٚتامَتھ 2000 بیگ تُہۍ خرچٲیِو۔ پروردگارا، أمِس کر سٲری جنتٕکۍ دروازٕ اہل و عیال خٲطرٕ عطا۔ پروردگارا، أمِس کر ٲٹھوے جنتٕکۍ دروازٕ عطا۔ آمین یا رب العالمین۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، 99 دینارن پٮ۪ٹھ نیوٗ أکۍ دینارن سبقت۔ أکۍ خرچٲے 99، بیٚیہِ خرچو اکھ، مگر ییٚمۍ اکھ خرچو سُے گوٚو برونٛٹھ۔ صحابہٕ گٔے حیران، سُہ کِتھ پٲٹھۍ گوٚو برونٛٹھ؟ فرمووُکھ، اعلان گوٚو، أکِس ٲسۍ 100 دینار چندس، أمۍ دوٚپ، 1 دینار تھاوٕ بہٕ کرایہِ خٲطرٕ، سفر خرچہِ خٲطرٕ، 99 دِمہٕ بہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ کینٛہہ چھُنہٕ پرواے اگر دِگرس کینٛہہ منٹ ژیر گژھن، تمبلیو ما؟ نہ۔ تُہۍ چھِو مُسلمان، مُسلمان گژھِ نہٕ مِنٹن پٮ۪ٹھ، مُسلمان گژھِ نہٕ سیکنڈن پٮ۪ٹھ تعجیل کرن وول آسُن کینٛہہ۔ مُسلمانس چھُ وننہٕ آمُت، مُسلمان چھُ آسان صبر کرن وول، مُسلمان چھُ آسان حلیمی تہٕ بُردبٲری ہُنٛد کردار پیش کرن وول۔ متہٕ کٔرتو یتھ اُمتس تِمن چیٖزن منٛز پنُن کردار پیش، ییٚمہِ چیٖزٕ سۭتۍ اُمتٕچ ناو چھِ بتھِ لگنہٕ بجٲے بیٚیہِ دٔریاوس اندر کشکولن منٛز نظرِ یِوان۔ صبر و تحملس ہیٚتو کٲم، چاہے حنفی برادری چھِ، اہل الحدیث برادری چھِ، تُہۍ سٲری چھِو مُسلمان تہٕ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، ییٚمِس منٛز ترٛےٚ خصلت، سُہ چھُ مُسلمان۔ أسۍ سٲری چھِ مُسلمان۔ تِمو فرمو، من صلى صلاتنا، ییٚمۍ سٲنۍ نماز پٔر، یس نماز ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ واستقبل قبلتنا، ییٚمۍ سٲنِس قبلس کُن پنُن روے کوٚر۔ وأكل ذبيحتنا، ییٚمۍ سون ذبیحہ کھیوٚو۔ فذلك المسلم، سُہ گوٚو مسلمان۔ مت دیٖتو حکمِ کفر أکِس اکھ، مت کٔرتو یتھ امتس شیرازٕ بِکھراونُک کردار پیش۔ ژٕ یوت چھُکھ نہٕ ٹھیکہٕ در، ہم سب مسلمان تھے اور مسلمان ہیں اور مسلمان رہیں گے۔ کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ اسلام کہِ امہِ دٲیرٕ منٛز نٮ۪بر کٔڑِتھ۔ مت گژھِ تنیو تکبر علماہن، مت گژھِ تنیو واعظن مبلغن تکبر، بہٕ یوت چھُس۔ اللہ تعالیٰ ہس نِش چھُ واریاہ تِم انسان، یاد تھٲیِو، مےٚ ووٚن جامع اہل حدیث شیر باغس اندر پٔتمہِ جمعہ، گۄڈنیُک جمعہ، سلف ٲسۍ ونان، فرماوان ٲسۍ، كم من مشهور في الأرض، كم من مشهور في الأرض۔ دپان ٲسۍ واریاہ، یِمن یورٕ تہِ سلام، ہورٕ تہِ سلام، ہورٕ تہِ سلام زمینس اندر، مگر اللہ بچٲیِن، اللہ بچٲیِن، مجهول في السماء۔ زمینس منٛز چھِکھ سٲری سلام کران، ژٕے چھُکھ کینٛہہ تام چھُکھ، مگر آسمانس منٛز چھکھ نہٕ پذیرٲیی، آسمانس منٛز چھکھ نہٕ قبولیت کینٛہہ۔ وكم من مجهول في الأرض، واریاہ یِمن نہٕ زانی کانٛہہ زمینس اندر، مگر معروف في السماء، آسمانس منٛز چھُ تِمن تیُتھ مقام تہٕ تیُتھ وقار۔ اگر تِم اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ چھِ قسم کھٮ۪وان، تِہُنٛد قسم چھُ پوٗرٕ کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ژےٚ چھُیا باسان اہل حدیث، حنفی، شافعی، مالکی ناو تھاونہٕ سۭتۍ چھُس بہٕ ٹھیکہٕ در؟ واریاہ چھِ تِم یِم نہٕ کُنے منٛز چھِ دخل دِوان، مگر تِم چھِ تیٖتیٛاہ قریب پروردگارس، تِہنٛدِس قسمس چھُ لاج تھاوان ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ لہذا یہِ حکمِ کفر دیُن کٔرِو بند، أکِس اکھ ٹیٖز کرُن کٔرِو بند، أکِس اکھ تنقید کرُن کٔرِو بند، أکِس اکھ تنقیص کرُن کٔرِو بند۔ یہِ گژھِوٕ تیٚلہِ بند۔ یہِ چھُ علم ترٛٮ۪ن مۄچھن پٮ۪ٹھ، یاد تھٲیِو۔ اتھ تہِ چھُ ییٚتھۍ سۭتۍ تعلق، ییٚتھۍ ادارس سۭتۍ۔ اگر یژھان چھُ امتس منٛز گژھِ بردبٲری ہُنٛد کردار نظرِ یُن، امتس اندر گژھِ حلیمی ہُنٛد کردار نظرِ یُن، سُہ تہِ چھُ ییٚتھۍ ادارس سۭتۍ وابستہٕ۔ فرمووُکھ، یِم چھِ علمس ترٛےٚ مۄچھ آسان، ییٚمِس گۄڈٕنِچ مۄچھ چھِ حٲصِل گژھان، سُہ چھُ سارنٕے حکمِ کفر دِوان، سُہ چھُ سارنٕے دٲیرہ اسلام منٛز نٮ۪بر، سُہ چھُ دپان، I am only, I am only, I am only، بہٕ یو، بہٕ یو۔ ییٚلہِ دوٚیمہِ مۄچھِ منٛز چھُ دٲخل گژھان، أمِس چھُ باسان کینٛہہ تام چھُ، أمِس منٛز چھِ بردبٲری یِوان، أمِس منٛز چھِ حلیمی یِوان، یہِ چھُ پنُن پان پتھ رٹان فتوا دِنہٕ نِش۔ یہِ گٔے دوٚیِم مۄٹھ۔ ییٚلہِ ترٛیٚیِم مۄٹھ چھِ علمٕچ حٲصِل گژھان، پتہٕ چھُ أمِس باسان سٲری چھِ میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ، بہٕ یوت چھُس کمزور یتھ زٔمیٖنس پٮ۪ٹھ۔ سُہ چھُنہٕ امہِ پتہٕ زبان درٲزی کران، سُہ چھُنہٕ امہِ پتہٕ مسلمانن انتشار و افتراقس منٛز پیش کران۔ یِہے کوٗشش چھِ جمعیت اہل حدیث ضلع اسلام آباد، تحصیل اسلام آباد مرکزی، جمعیت اہل حدیث جموں کشمیرٕچ۔ میانیو عزیزو، مےٚ کُن تھٲیِو خیال۔ فرمووُکھ، 99 ٲسۍ، أمۍ کٔرۍ 100 منٛز 99 تہٕ دِتِن فی سبیل اللہ۔ بیٚیِس اوس اکوے۔ أمۍ دوٚپ، آلو گوٚو جامع اہل حدیث بٹنگس اندر۔ ضروٗری چھُنہٕ وٕنکیٚسٕے آسہِ۔ مےٚ کُن تھٲیِو توجہ۔ 6 رٮ۪تۍ دِیِو، 3 رٮ۪تۍ دِیِو، مگر یہِ مجلس کٔرِہُن کامیاب، کٔرِہُن نا؟ یُس ونان بہٕ کرن کامیاب، سُہ تُلُن میٲنۍ پٲٹھۍ اتھٕ تھوٚد۔ یُس ونان بہٕ کرن کامیاب، میٲنۍ پٲٹھۍ بہٕ تہِ تُلہٕ اتھٕ تھوٚد۔ کٕہٕنۍ تہِ روزِ نہٕ یُس نہٕ کم از کم 10,000 10,000 رۄپیہِ دی، 5,000-5,000 رۄپیہِ دی۔ گۄڈٕنِکۍ 5,000 گٔے میٲنۍ، گۄڈٕنِکۍ 5,000۔ وٕچھو کۭتیاہ وۄتھن 5,000 وٲلۍ تھوٚد۔ وٕچھو کُس وۄتھِ دوٚیِم یُس امہِ پتہٕ دپہِ میٲنۍ گٔے 5,000 تہٕ 10,000۔ نہ، تھوٚد ؤتھِن میٲنۍ حافظ صٲب۔ تھوٚد ؤتھِن۔ نداب صٲب 10,000، الحمدللہ۔ اشلال 5,000۔ شکیل صٲب 5,000۔ 5,000۔ 5,000۔ 5,000۔ نہ حظ، کٕہٕنۍ روزِ نہٕ پتھ۔ 5,000۔ 5,000 ناو لیکھن سٲری۔ 15,000، الحمدللہ۔ پروردگار کٔرِن أمۍ سُنٛد نذرانہٕ قبوٗل۔ مجلس کرہون کامیاب۔ ڈاکٹر صٲب، کوٗتاہ؟ 1 لچھ۔ ڈاکٹر صٲب دپان، 1 لچھ گوٚو میانہِ طرفہٕ، پٔرِو الحمدللہ۔ یہِ چھُ میٲنۍ پٲٹھۍ کورِ مول، تُہنٛدۍ پٲٹھۍ کورِ مول، کٔرنس اللہ تعالیٰ پردٕ پوشی۔ نصیر صٲب، نصیر صٲب دپان، کُس پنُن؟ نہ، برابر کر لچھ۔ لچھ کر برابر۔ نصیر صٲب گوٚو لچھ، الحمدللہ۔ یہِ تہِ چھُ عیال بار، اللہ تعالیٰ کٔرنس نرِ مزوٗر ٲسِتھ یٲری تہٕ یاوری۔ مےٚ چھِ واریاہن پٮ۪ٹھ نظر، نہ حض 5000۔ رئیس صٲب، یہِ تہِ چھُ عیال بار بیٚیہِ نازُک پیشس سۭتۍ وابستہٕ، کٔرنس اہل و عیالس رٲچھ، پانس تہِ کٔرنس رٲچھ پروردگار۔ 5000 چھُنہٕ از کٲنٛسہِ مُسلمانس نِش کٕہٕنۍ تہِ گیران، کٕہٕنۍ تہِ مُشکِل۔ 5000 پنٕنۍ عزیز تہٕ شفیق۔ نہ، تھوٚد ؤتھِو میٲنۍ گوٚبٕرۍ، تھوٚد ؤتھِو میٲنۍ گوٚبٕرۍ۔ 5000۔ سجاد صٲب دپان 5000۔ نہ حض، سٲری یِن برونٛہہ کُن، سٲری یِن برونٛہہ کُن۔ یہِ مجلس کرہون کامیاب انشاءاللہ۔ امہِ پتہٕ کرو دعا، تمہِ پتہٕ نیرو انشاءاللہ العزیز۔ 5000 وحید صٲب، الحمدللہ۔ والد گرامی موجود۔ نہ، 50 کر برابر۔ 50۔ 50 برابر۔ پانٛژھ بارٕنۍ تہٕ 50، الحمدللہ۔ 50,000 برابر۔ 5000 پنٕنۍ محترم، الحمدللہ رب العالمین۔ یپٲرۍ ؤتھِن تھوٚد۔ 5000، 10,000 ؤتھِن مُسلمان تھوٚد۔ جناب۔ ہاں؟ جناب۔ منظور احمد بٹ، حبیب اللہ بٹ، 30,000 تیلون۔ منظور احمد بٹ، حبیب اللہ بٹ۔ دپان تیلون چھُ ہمیشہِ روٗدمُت برونٛہہ برونٛہہ سٲنۍ، تھٲیِو 30,000۔ پٔرِو الحمدللہ۔ پروردگارا، یِہُنٛد نذرانہٕ کر قبوٗل۔ یِم چھِ صفن اندر پھیران سٲنۍ محترم، ناو پنُن، فون نمبر دِیِو یِمن۔ اللہ تعالیٰ کَرِوٕ پننِس خیر و برکتس اندر جاے۔ سٲری مُسلمان گژھن کھڑا۔ أمِس اوس اَکوے دینار چندس، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ اوٚن یِہوٚے دینار تہٕ دیُتُن اللہ تعالیٰ سٕنٛدِ وتہِ اندر۔ أمۍ سُنٛد یہِ دینار کوٚر اللہ تعالیٰ ہن قبول، اور ییٚمۍ 99 ٲسۍ دِتمٕتۍ، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ اجر و ثواب دیُتُس ذاتِ پاکِ حضرت اللہ جل شانہ۔ از چھِ مےٚ پوٗرٕ وۄمید، وٕچھو سیرِ خٲطرٕ کُس گژھِ تیار، وٕچھو دروازٕ خٲطرٕ کُس گژھِ تیار، دارِ خٲطرٕ کُس گژھِ تیار۔ 10 دارِ گٔے میانہِ، پانٛژھ دروازٕ گٔے میٲنۍ۔ تھاو حض انشاءاللہ سیرِ ژور گاڑِ ییٚمہِ حلقہٕ پٮ۪ٹھ، تھٲیِو حض سیمٹس 10 بیگ میانہِ طرفہٕ۔ حلقہٕ تیلون الگ 30,000 رۄپیہِ۔ الحمدللہ رب العالمین، رب کٔرِن یِہُنٛد نذرانہٕ قبول، یِمن سارنٕے کٔرِن عبدالآباد پروردگار، یِمن کٔرِن ہمو تہٕ غمو نِش آزاد، سارنٕے مُسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار پروردگار۔ عاشق صٲب کامر دپان، میانہِ طرفہٕ تھٲیِو 10,000 رۄپیہِ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرِنکھ آباد۔ حافظ صٲب دپان، حافظ سہیل صٲب، میانہِ طرفہٕ تھٲیِو 10,000، یہِ وٲلدٕ چھِ بیمار، کٔرِنس شفایہِ عاجلہ، شفایہِ کاملہ تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان۔ منظور احمد کھنبل 5۔ منظور صٲب کھنبل دپان 5,000، رب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول۔ نہ حض، میٲنۍ گُزٲرِش بوٗزِو۔ حلقے کھنبل لچھ۔ حلقے کھنبل دپان، سانہِ طرفہٕ تہِ تھٲیِو 1 لچھ رۄپیہِ۔ رب کٔرِن یِمن جوانن پنٕنۍ حفاظت، یِمن بُزرگن پنٕنۍ حفاظت۔ میٲنۍ گُزٲرِش بوٗزِو، اگر نہٕ وٕنکیٚس آسہِ، 4 رٮ۪تۍ دِیِو، 5 رٮ۪تۍ دِیِو، صرف لیکھنٲیِو وٕنکیٚس ناو، بیٚیہِ پنُن فون نمبر۔ دٔپِو، سیرِ گٔے میانہِ، دٔپِو، دروازٕ گٔے میٲنۍ، دٔپِو، دارِ گٔے میانہِ، انشاءاللہ۔ یاسر مقبول دپان، سیرِ زٕ گاڑِ تھٲیِو، والد صٲب چھُ گُزریومُت، اللہ تعالیٰ کٔرِنس کروٹ کروٹ جنتس اندر جاے۔ سیرِ گٔے شروع، کم از کم کٔرِو 20 گاڑِ سیرِ وٕنکیٚنس ییٚتھنس یتھ مجلس اندر مکمل۔ زٕ آیہِ 18 روز پر، 18 نفر وۄتھن تھوٚد، یِم دپن اکھ اکھ گٲڑۍ دِمو أسۍ۔ وٕچھو ترٛیٚیِم نفر کُس وۄتھِ تھوٚد، یُس دپہِ میٲنۍ سیرِ گٲڑۍ تھٲیِو۔ مےٚ چھُ دٔچھِنۍ تہِ نظرِ یِوان، کھووُرۍ تہِ نظرِ یِوان۔ واریاہ مُسلمان یِمن اللہ تعالیٰ ہن یٲری چھِ کٔرمٕژ، کینٛژو ماجو کوریو چھُ سۄنہٕ وَس سوٗزمُت۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرِنکھ آباد، ٲوِل تہٕ زٲوِل مسلہٕ چھِکھ، تِم کٔرِنکھ اللہ تعالیٰ پننہِ کرمہٕ سۭتۍ حل۔ واریاہو کوریو، اکھ کوٗر چھِ اَسہِ أتھۍ تربیہس اندر پران، دعوت المعلمینس اندر پران، الحمدللہ، تٔمۍ چھُ سوٗزمٕتۍ 10,000 رۄپیہِ۔ کینٛژن معاملاتن اندر چھِ کمزوری، بیمار چھُ روزان، رب العالمین کٔرنس شفاء عاجلہ، شفاء کاملہ کٔرنس عطا۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛز مامی، سۄ تہِ چھس بیمار، اللہ تعالیٰ کٔرنس تٔمِس تہِ شفاء کاملہ، شفاء عاجلہ۔ وٲلدٕ تہِ چھس بیمار، تٔمِس تہِ کٔرِن اللہ تعالیٰ شفاء کاملہ، شفاء عاجلہ۔ سارنٕے سانٮ۪ن بیمارن سان، سٲری مسلمان۔ یِم نفر اسہِ ییٚتہِ چھِ، ناو بغٲر دپیاو اسہِ، تُہۍ ؤتھِو پانے تھوٚد، یورٕ گوٚژھ نہٕ پیوٚن ناو ونُن کینٛہہ۔ اسہِ چھِ سارنٕے ہُنٛد ناو معلوٗم۔ أسۍ چھِ چوٗنٛکہِ پہلۍ اتھ بارس منٛز، پہلٮ۪ن چھِ پنُن جیب آسان معلوٗم، لہذا امہِ برونٛہہ کہِ أسۍ تُلہون پنُن جیب تھوٚد، سٲری وۄتھن پانے تھوٚد، تِم کرن انشاءاللہ یتھ معاملس اندر پنُن نذرانہٕ پیش۔ یہِ چھُ اسہِ گوٚبُر پنُن۔ ییٚتہِ چھِ اسلام آبادس اندر گٔمٕژ الحمدللہ اکھ رٕژ رٮ۪وایت۔ یِم بچہِ چھِ آسان 5 5، 10 10، 50 50 رۄپیہِ گٔمٕتۍ جمع کران۔ ییٚلہِ ادارٕ آسان، مسجد آسان، یِم چھِ انان بِگوٲر۔ اللہ تعالیٰ کٔرِن یِمن مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ چشمن ہُنٛد شہجار پیش۔ رب العالمین ہٲیِن ییٚمِس اولاد سُنٛد بہار أمۍ سٕنٛدٮ۪ن والدینن۔ رب العالمین بنٲیِن ییٚمِس گوٚبرس صالح تہٕ پرہیزگار۔ أمۍ چھِ رۄپیہِ رۄپیہِ سۄمبرومُت تہٕ ادارس کوٚرُن پیش۔ اللہ تعالیٰ بنٲیِن أمِس بوٚڑ بارٕ عالم پننہِ فضلہٕ سۭتۍ۔ زکوٰۃ لگہِ، زکوٰۃ تہِ لگہِ یِمن ادارن، چونکہ فی سبیل اللہ یُس زن چھُ، علماء چھِ ییٚتھس تشریف فرما، سٲری جمعیتس اندر گوٚو اوترٕ علماہن ہٕنٛزِ حٲضری اندر اتھ چیٖزس پٮ۪ٹھ بحث و تمحیص، انما الصدقات للفقراء۔ امہِ پتہٕ یُس فی سبیل اللہ چھُ، تتھ منٛز چھِ یِم ادارٕ تہِ یِوان، الحمدللہ رب العالمین۔ لہذا یتھ اندر ہٮ۪کو أسۍ پنُن زکوٰتُک رقم تہِ خرٕچ کٔرِتھ۔ مسلمان کرن انشاءاللہ پنُن زکوٰۃ یتھ ادارس اندر پیش۔ زبیر منظور ڈار منواڑ پٮ۪ٹھ 5000 رۄپیہِ دعائے شفا والدینن ہٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ کٔرِنکھ تِمن شفائے کاملہ، شفائے عاجلہ۔ سارنٕے مسلمانن کٔرِن کامیٲبی تہٕ کامرٲنی عطا۔ سیمٹہٕ خٲطرٕ ووٚتھ نہٕ کٕہٕنۍ، داریو خٲطرٕ ووٚتھ نہٕ کٕہٕنۍ، دروازٕ خٲطرٕ ووٚتھ نہٕ کٕہٕنۍ، سیریو خٲطرٕ ووٚتھ نہٕ کٕہٕنۍ۔ أسۍ کرو گۄڈٕنیتھ، امین صٲب دپان، میٲنۍ تھٲیِو 10,000 ناظمِ تعلیمات۔ رب العالمین کٔرِن أمۍ سُنٛد نذران تہِ قبوٗل، دیٖن و دُنیا کٔرِنکھ آباد، خیر و برکتس اندر کٔرِنکھ جاے۔ بہٕ پرٕ ناو تہٕ تِم کرن انشاءاللہ تھوٚد وۄتھنُک کردار پیش۔ طارق احمد ڈار صٲب، عبدالرشید ڈار صٲب، طارق صٲبن دِتۍ الحمدللہ 50,000۔ عبدالرشید ڈار صٲب، فاروق احمد ڈار صٲب، ہاں؟ مؤذن فاروق احمد ڈار صٲب، سجاد احمد ڈار ولد عبدالحمید، جناب، 5000 سجاد صٲب، گلزار احمد ڈار شولہِ پٮ۪ٹھ، گلزار صٲب، 5000، الحمدللہ رب العالمین۔ گلزار احمد ڈار جنرل سیکرٹری، سیکرٹری صٲب، الحمدللہ، 10,000، الحمدللہ۔ غلام حسن ریشی، الحمدللہ۔ غلام حسن ریشی صٲب، 5000، الحمدللہ رب العالمین۔ ماجد احمد تبردار صٲب، ہاں؟ 20,000 ماجد صٲب، الحمدللہ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل۔ دپان یہِ چھِ کم، أمِس پٮ۪ٹھ چھِ نظر، أمِس پٮ۪ٹھ چھِ نظر۔ 20,000 گۄڈٕنیُک، انشاءاللہ۔ گۄڈٕنیُک قسط دیُت أمۍ 20,000، انشاءاللہ۔ عادل احمد ریشی صٲب، 5000 عادل صٲب۔ جاوید احمد میر صٲب، الحمدللہ رب العالمین۔ جاوید احمد میر صٲب، 20,000، الحمدللہ رب العالمین۔ غلام نبی ڈار صٲب ولد غلام احمد ڈار صٲب، جناب، کوٗت؟ 5000۔ امتیاز احمد ڈار صٲب ولد غلام محمد ڈار، غلام احمد ڈار صٲب، غلام نبی ڈار صٲب، غلام احمد ڈار صٲب، امتیاز احمد ڈار صٲب، عبدالمجید میر صٲب، محمد اسلم ڈار صٲب، جناب، 5000 پنٕنۍ محترم۔ محمد اسلم ڈار صٲب، ریڈینٹ کالونی، الحمدللہ۔ حاجی بشیر احمد ڈار صٲب، محمد افضل ڈار صٲب، مختار احمد بٹ صٲب، مشتاق احمد ڈار، جناب، حاجی بشیر احمد ڈار، الحمدللہ۔ مختار احمد بٹ صٲب، محمد افضل ڈار صٲب، سٲری مسلمان گژھن یتھ اندر شرکت کرن۔ غلام محمد میٖر صٲب، اسہِ کٔر گۄڈے گُزٲرِش، وقت ہیوٚتُن اختتام گژھُن، اسہِ کٔر گۄڈے گُزٲرِش کہِ اگر نہٕ وٕنکیٚس اویلیبل آسہِ، دۄیہِ ریٚتۍ دِیِو، ترٛیٚیہِ ریٚتۍ دِیِو، مگر سٲری مسلمان گژھن انشاءاللہ یتھ اندر شٲمِل۔ اورنہال یونٹہِ پٮ۪ٹھ چھِ جاوید احمد ڈار صٲب۔ 5000 چھِ ونان نصیر صٲب۔ جاوید احمد ڈار صٲب 5000۔ شبیر احمد تانترے صٲب 5000، شبیر صٲب۔ مدثر احمد ڈار صٲب 5000، الحمدللہ۔ محمد شفیع ملک صٲب، فیاض احمد صوفی صٲب، فیاض صٲب کتہِ چھِ؟ فیاض احمد صوفی صٲب، ڈاکٹر صٲبن دیُت الحمدللہ۔ شوکت احمد ڈار صٲب، اویس منظور دپان کھنبل پٮ۪ٹھ 20,000 رۄپیہِ، کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖنہٕ دُنیا کٔرنکھ آباد۔ یوٗنٹ کانجی گُنڈ، سہیل سلیٖم صٲب، سہیل سلیٖم صٲب، عمر فاروق صٲب، کوٗتاہ؟ 500۔ اچھا، عمر فاروق صٲب، پرویز احمد، پرویز احمد میٖر صٲب، 500۔ چلو، الحمدللہ رب العالمین۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ نذرانہٕ قبوٗل، دیٖنہٕ دُنیا کٔرنو آباد۔ یِمو صبح پٮ۪ٹھ حبیب اللہ ییٚمۍ 30,000 دِتۍ، تِم چھِ بیمار، رۄب کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ۔ وۄنۍ یِم رضاکار چھِ، تِم کٔرِن جنرلس اندر صف پتہٕ صفہٕ، کٲنٛسہِ آسہِ 100، 50، 200، 500، ییٚمِس یہِ اللہ تعالیٰ ہن آسہِ توفیق دیُتمُت، تِم گژھن انشاءاللہ امہِ خٲطرٕ کھڑا۔ رب العالمین کَرِوٕ پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا، ہمو غمو نِش دِنو نجات پروردگار۔ رب العالمین کٔرِنو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ بٹنگس کٔرِن اللہ تعالیٰ دِن دُگنی رات چُگنی ترقی عطا۔ دعائے مغفرت غلام نبی ڈار سابق امام، رب کٔرِنس کروٹ کروٹ جنتس اندر جاے۔